پنٕنۍ گردن پیش کرن وٲلِس چھُ ناو حضرت اسماعیل۔ اللہ تعالیٰ سُنٛد دیٖن پھیلاونہٕ خٲطرٕ تہٕ بٲطل رُکاونہٕ خٲطرٕ کٔرِہُن ابراہیم یاد، تاکہِ تۄہہِ ترِ فکرِ حق تہٕ بٲطلس درمیان فرق کرن وول ابراہیم تہٕ پنُن پان رضایہِ الہی خٲطرٕ نارس منٛز تراوناونہٕ خٲطرٕ تہِ گوٚو سُہ تیار۔ واذکر فی الکتاب مریم، مریم کٔرِہُن کتابہِ منٛز یاد، تاکہِ تۄہہِ پٮ۪ن تِہِنٛدۍ تکالیف، تِہِنٛدۍ مُشکلات یاد، تِمن کۭژاہ ستٲو دُشمنو، ییٚلہِ اللہ تعالیٰ ہن تِمن پنُن حُکمہٕ سۭتۍ بچہٕ کوٚر عطا، پننہِ اذنہٕ سۭتۍ تِمن کۭژاہ تکالیف وٲتۍ۔ الغرض، یِم سٲری بزرگانِ دین، انبیاء، اولیاء، صلحاء یاد کرنُک بنیٲدی مقصد چھُ اَسہِ ترِ فکرِ بندگی کتھ چھُ ناو، بندٕ کس چھُ ناو، خالق کس چھُ ناو، معبود کس چھُ ناو، تہٕ بندس تہٕ خدایس درمیان کمہِ معیارُک رشتہٕ گژھِ آسُن۔ خداے سٕنٛز رضامندی کوتاہ مقام چھُ، رب سٕنٛز رضامندی کوتاہ قۭمتھ چھُ، خداے سٕنٛز خوشنودی حٲصِل کرنہٕ خٲطرٕ کٕمن کٕمن مُشکلاتن ہُنٛد چھُ انسانس پٮ۪وان سامنہٕ کرُن۔ تہٕ لہذا أتھۍ قرآن مجیدس اندر چھُ اللہ تعالیٰ ذکرِ اہلِ بیت تہِ فرماوان۔ تہٕ چونکہ مےٚ ہیٚژاو عرض، اکھ جملہٕ کریٛا مےٚ، حضوٗرن ہٕنٛدِ زمانٕچ کٔژ جماعت؟ زٕ۔ ؤنِو سٲری۔ زٕ جماعت۔ مومنن ہٕنٛز چھِ یہِ اکٲے، مگر مقام مرتب چھِ پنٕنۍ پنٕنۍ۔ صحابہ، تِمن میلے صحابیت صحبتہٕ سۭتۍ۔ صحبت گٔے نبی صٲبنہِ مجلس منٛز بیہنہٕ موٗجوٗب بنے تِم صحابہ۔ صحابہ۔ بے شک۔ بالاختصار، صحبت اختیار کرن وٲلِس چھِ ونان صحابی یا صاحب۔ یِمو یِمو نبی صٲبٕنۍ مجلس ایمان کِس حالتس منٛز اٹینڈ کٔر، محفل منٛز بیٖٹھۍ ایمان کِس حالتس منٛز، یِم کیٛاہ بنے؟ صحابی۔ ؤنِو اگر سٲری، صحابی۔